برشان امام زمان علیہ السلام بے اکثر وار اللہ تعالیٰ کرمائی زیارت قبول یور یون کرن قبول اس کرن سارنی حقیقی زوارن سے مشہور نماز گزارن سے کرن مشہور روزدارن سے کرن مشہور ودن والن سے کرن مشہور اللہ تعالیٰ سن لاکھ لاکھ شکر کہ اخ زیارت مکمل گسان انشاءاللہ اختتام واتان اصل پٹ بجا یوان تم اعمال ان نماز یوان حرمن من پرن زیارت یوان اصل پٹ کرن اچ ام خاطر شکر گزار باری تعالیٰ کن یہ وقت میول اس یہ ٹائم میول اس آج یتن حضرت غفور علیہ السلام اس نزدیک امام حسین علیہ السلام سن صحابی وقت آخر اس قبر قرود اللہ تعالیٰ کے نصیب کی شخصیت سے مشہور اس درس ہم انسان سے خود بول بار درس ہے بول بار کہیں پھیرا اتنے انسان سے میں تو بھی درواز شکریش نیال اللہ تعالیٰ تو فرمو اتنے تو بھی کریو میں کو یہ ہوں درواز کی ناظر یاد ہے یوں ہی میں نے بیٹا مثال ہے انسان سے کر رہے حضرت علیہ السلام کئی وقت کو کتنے روڑن کا ہماری امام حسین علیہ السلام کتنے روڑن وقت کس امام سے دامان اور وقت آخر جہنم اسم جنت درمیان اس حضرت حور علیہ السلام حضرت حور ابن یزید ریاہی یس بنی تمہیم قبیل مزوز بنی تمیم تمہ قبیل روزن وول یس جہنمس تو جنتس درمیان اس ہواس من یہ درس انسان سن خاطر امس لبن سبق نہ اگر بہ توب کر بے شک کر پروردگار عالمین میون توب قبول اس تم منگو پروردگارس پروردگار سانے گنہن کر گزران سکرات الموت کر سے آسان از بشاری قبر دی نجات سنس نارس کر گلزار پروردگارا یمو التماس دعا کرمت گھر نیران نیران آج بھی فون کران یت جماعت مز یمو التماس دعا کرمت سارنی نیک حاجات خبر وقت کے مشکلات کر آسان بجنا بڑی بہن پیار بلند سوال یزید سن ام فوج اخ کمانڈر اس بوڑ بار کمانڈر یم سات امام حسین علیہ السلام آو یت کربلا من ام پت اس امام حسین علیہ السلام یچان واپس نیر واپس اس یچان نیر بے شک اس واپس یچان نیر مگر تم سات رکو وقت حضرت حور علیہ السلام ام رکو وقت یم سات ام وقت رکو الفاظ دہرو پنہ زبان مبارک سے امام حسین علیہ السلام یہ دہرو ان الفاظ اے حور تیری ماں تیرے غم میں بیٹھی اے حور چون موج بیٹھ چونس دکھس یہ فرمو امام حسین علیہ السلام پنہ زبان مبارک سے مگر امام حسین علیہ السلام اس زانان تو علم امامت تمن نظر حضرت حر علیہ السلام ونکس جنتس تو جہنمس درمیان امس بے شک ولایت زہرا سلام اللہ علیہ امس بے شک وقت کس امام سن ولایت تم زانان تمن واقعات پہ نظر تمن دلس پہ نظر حضرت حر علیہ السلام یہ صراط المستقیم کے وجہ توے دہرو امام حسین علیہ السلام نے الفاظ حضرت حور علیہ السلام کیا چھ واپس جواب ونا یا امام حسین علیہ السلام اگر تیری ماں فاطمہ نہ ہوتی اگر نہ چون موج فاطمہ آسا پتہ ہکا ہے واپس ونا پتہ من ہے چھ واپس اگر نہ چون موج فاطمہ آسا بنت رسول اللہ صلی اللہ علیہ وآلہ وسلم پتہ ہکا ہے مگر کیا کر چون موش فاطمہ الزہرا سلام اللہ علیہا خاتون
پنٛنہِ معاشر کٔرِو اکھ سلوات. ییٚمہِ ساتہٕ یہِ لفظ دوہرو حضرت ہورن امام حسین علیہ الصلوۃ والسلامن زون تٔمۍ دوٚپ بے شک چھِ ییٚمِس منٛز اثرات ولایتٕکۍ, ییٚمِس منٛز چھِ اثرات. امام حسین ٲسۍ یژھان علیہ السلام, تِم ٲسۍ یژھان, تِمو کیٛازِ مٔنٛج مۄہلت اکھ شب, تِمو مٔنٛج مۄہلت امہِ کِنۍ کہِ بیٚیہِ ما یی صراط المستقیٖمس کُن کانٛہہ, ٲسۍ نار گوٚژھ نہٕ گژھُن کٕہٕنۍ. تِم ٲسۍ یژھان دیٖنس کُن, صراط المستقیٖمس کُن ما تَوے مٔنٛج امام حسین علیہ الصلوۃ والسلامن مۄہلت, نتہٕ ٲسۍ نہٕ ضروٗرت مۄہلت امام حسین علیہ الصلوۃ والسلامس کینٛہہ. ییٚمہِ ساتہٕ أمِس یہِ باسیٚو, امہِ ساتہٕ وقت گوٚو, کینٛہہ وقت گوٚو, آب مۄکلیو سورُے اتھ لشکرس, یتھ لشکرس کمانڈر اوس حضرت ہور علیہ السلام, یِمن مۄکلیو سورُے آب. نہ چھُ یِمن چنہٕ خٲطرٕ پانس آب, نہ چھُکھ جانورن ہٕنٛدِ خٲطرٕ آب, نہ چھُکھ وضوٗ کرنہٕ خٲطرٕ آب, آب چھُنہٕ بالکل کینٛہہ. ییٚمہِ ساتہٕ وقتہٕ کِس امامس یہِ نظر پیٚیہِ, أمۍ زون کہِ اتھ لشکرس چھُنہٕ آب بالکل کِہینۍ, تشنیٖگی گٔے اتھ لشکرس پٲدٕ یتھ لشکرس کمانڈر اوس حضرت ہور علیہ السلام. امہِ پتہٕ چھِ امام حسین علیہ الصلوۃ والسلام فرماوان, اگر یژھا امام حسین علیہ السلام تمہِ ساتہٕ بے شک واتہان موتکہِ کِس مرگس پٮ۪ٹھ, مرگہٕ کِس کٔلِس پٮ۪ٹھ ٲس سۄ سٲرٕے لشکر یتھ لشکرس کمانڈر اوس حضرت ہور, کیازِ آب اوس نہٕ تِمن اتھس منٛز کِہینۍ, آب اوس تمہِ ساتہٕ قبضس منٛز سورُے امام حسین علیہ الصلوۃ والسلام. امام حسین علیہ الصلوۃ والسلام فرماوان پنٕنِس بٲیِس آبدارس جِنابِ عباس علمداری کربلاہس, اے عباس, یہِ تہِ مشکن منٛز آب چھُ, یہِ تہِ اسہِ آب موٗجوٗد چھُ, یِمن دِیِو سارنٕے آب, یِم چٲبُکھ سٲری تریش. جِنابِ عباس علمداری کربلا واپس کران عرض, آگ میانہِ, أسۍ کیازِ دِمو یِمن آب, یِمے چھِ اسہِ خلاف, یِمے چھِ دُشمنہِ اہلِ بیت, أسۍ کیازِ دِمو یِمن آب, أسے وٕنکیٚس یِمے وٕنکیٚس مرگس پٮ۪ٹھ چھِ وٲتمٕتۍ, یِم چھِ دُشمنانہِ اہلِ بیت, یِم چھِنہٕ ولایت تھاوان وقتہٕ کِس امامس, أسۍ کیازِ دِمو یِمن آب. امہِ پتہٕ چھِ امام حسین علیہ الصلوۃ والسلام پانے تُلان مشک, پانے تُلان مشک, چاوان چھِ یِمن سارنٕے تریش, یتھ لشکرس کمانڈر چھِ آسان حضرت ہور علیہ السلام, تتھ چیٚوان چھِ سٲرسٕے تریش امام حسین علیہ السلام, ییٚمہِ سُنٛد باب اوس مٲلکہِ آب امیر المومنین علیہ السلام. ییٚمہِ ساتہٕ لشکرن تریش چیٚیہِ, امہِ ساتہٕ چھِ یِہنٛدٮ۪ن گُرٮ۪ن چاناوان تریش, یِمن گُرٮ۪ن پٮ۪ٹھ یِم لشکر سوار ٲسۍ تِمن گُرٮ۪ن چاناوان تریش, سیر آب گژھان جانور تہِ, سیر آب گژھان سۄ لشکر تہِ یتھ لشکرس کمانڈر آسان حضرت ہور, آب چیٚوان سٲری. امہِ پتہٕ چھِ اثرات گژھان حضرت ہور علیہ السلامس پٲدٕ. امہِ پتہٕ چھِ امام حسین علیہ الصلوۃ والسلام فرماوان حضرت ہورس, اے ہور, وۄنۍ چھِ وقت نٮ۪ماز, تُہۍ تہِ پٔرِو نٮ۪ماز, أسۍ تہِ پرو نٮ۪ماز. حضرت ہور علیہ السلام چھِ واپس کران عرض, یا حسین, أسۍ پرو ژے پتہٕ نٮ۪ماز, أسۍ پرو ژے پتہٕ نٮ۪ماز. امہِ ساتہٕ چھِ حضرت ہور پران امام حسین علیہ الصلوۃ والسلامس سۭتۍ نٮ۪ماز, امام حسین علیہ الصلوۃ والسلام سُنٛد اثر چھِ گژھان زیادٕ زیادٕ حضرت ہور علیہ السلامس, زیادٕ زیادٕ چھِ نزدیٖک یِوان, زیادٕ زیادٕ چھِ نزدیٖک یِوان. ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامس باسان چھِ حضرت ہورس گوٚو پوٗرٕ اثر, تمہِ پتہٕ چھِ حضرت ہور علیہ السلام نیران یہِ لشکر ہیٚتھ. نزدیٖک یُتھُے واتان چھِ ٹایم, یُتھُے حضرت ہور علیہ السلامس چھِ باسان وۄنۍ کرن امام حسینس شہید, امام حسینس کرن بہٕ شہید, حضرت ہور علیہ السلام چھِ نیران. یہِ چھُ گۄڈٕ آبس پٮ۪ٹھ گژھان, یہِ چھُ گۄڈٕ, امہِ ساتہٕ چھِ آسان وۄنۍ آب یِہنٛدسٕے قبضس منٛز سورُے پُراب, یِم چھِ گژھان آبس منٛز, وۄنۍ چھِ قبضہٕ روزان حضرت ہور علیہ السلام سُنٛد قبضہٕ آبس, تشنیٖگی گژھان چھِ امام حسینن معصوٗمن پٲدٕ, تشنیٖگی گژھان چھِ امام حسینن انصارن پٲدٕ, بایَن گبرن پٲدٕ, مگر آبس پٮ۪ٹھ چھِ قبضہٕ آسان وۄنۍ امہِ ساتہٕ حضرت ہور علیہ السلام, یِم چھِنہٕ وۄنۍ آب دِوان اتھ جماعتس کینٛہہ. امہِ پتہٕ چھِ حضرت ہور علیہ السلام آبس پٮ۪ٹھ فراتس پٮ۪ٹھ وۄتھان وسان, یِتھُے یہِ دشتہِ مُبارکن منٛز آب چھُ تُلان, یہِ چھُ ہیٚوان پانس چیٚون, أمِس چھِ امہِ آب منٛز یِوان جِنابِ زہرا سلام اللہ علیہ سٕنٛز شکل ٲسۍ, بس پُتر ماجو پُتر مالیو, وٕچھو کِتھ کٔنۍ آو حضرت ہور علیہ السلام, أمِس چھِ یِوان امہِ منٛز بُرقہٕ پوش بیٖم جِنابِ زہرا سلام اللہ علیہ, آواز چھِ دِوان, اے ہور,
پانس آو مے سکینہ آس تریش پاران یہ امس آواز گھان حضرت ہور آب ترا پتھر یہ جوان آو کہ تمہ پہ دوران دوران اخ پن بوئے مصیب ہے اخ پن بوئے مصیب ہے بی پن نجو علی ہے بی پن غلام ہے یوان ترین بھائی یتھے امام حسین علیہ الصلوۃ والسلام وچھان ان پانس کن یوان امام حسین علیہ الصلوۃ والسلام چھ علی اکبر اس کڑان امام حسین علیہ الصلوۃ والسلام چھ جناب عباس اس کڑان پانس نیرا استقبال چھ یمن کران علی اکبر ردان حضرت حر سنس نیچس نال مہدی جناب عباس ردان حضرت حر سنس بوئس مصیبس نال مہدی حضرت حر علیہ السلام اس ردان امام حسین نال مہدی اسان چھ ان خیمس منز ردان چھ دامان امام حسین علیہ السلام یہ سوانیہ حضرت حر علیہ السلام سنس یمس وقت آخر گو توبہ قبول تمہ پتہ اجازت منگان حضرت حر جہاد خاطر پنس نیچس پنس بوئس نیران یم سات حضرت حر علیہ السلام سن نیچو شہید گھان یم سات حضرت حر علیہ السلام سن نیچو شہید گھان یمس ناو آسان علی امام حسین علیہ السلام وسلام پانے نیران حضرت حر سنس نیچس رٹان کھن من کھن من رٹان مگر کرو امام حسین شکر
مقامہ قبر یہ خواجہ صاحب تہ ورک یہ بر مرسی زمس Allah
تقریباً 5 کلومیٹر تمہِ پٮ۪ٹھ دوٗر یہِ یا 2.5 کلومیٹر یا 2.5 یتھ وَنان چھِ البُر، یتھ چھِ وَنان یَتھ یَتھ جایہِ البُر وَنایہِ حضرت ہور علیہ السلام سٕنٛز زِیارت اور یزیٖد رِہایی البُر جایہِ پٮ۪ٹھ دَفن. لیٚکھان چھِ یُس بنی تمیٖمو قبیٖلہٕ اوس تِمو اوٚن یہِ تَمہِ ساتہٕ، سٲری ٲسۍ زانان حضرت ہور علیہ السلام اوس یزیٖد لشکرس سۭتۍ، سٲری ٲسۍ زانان یہِ اوس کَمانڈر یزیٖد لشکرس سۭتۍ، کوٚر تَمہِ ساتہٕ دَفن یَتھ جایہِ. کیٚنٛہہ لیٚکھان چھِ یِتھٕے کٔنۍ اوٚنُکھ جسد مُبارک لٔبِتھ، کیٚنٛہہ لیٚکھان موج ٲسٕس ماجہِ تُلنو یَتھ پَنٕنہِ قبیٖلہٕ تُلنو یَتھ کَرنووُکھ دَفن، کینٛژھن بَجن ؤرۍ یَن اوس دَفن. تَمہِ پَتہٕ دوٚپُکھ حضرت ہور علیہ السلام سُنٛد جسد مُبارک یہِ واپَس کَڑنہٕ. ییٚمِس أمۍ سٕنٛز ٲس رِلایت اِمام، أمِس اوس نہٕ محبت اِمام حُسین علیہ السلام سُنٛد کینٛہہ. ییٚمہِ ساتہٕ ہیوٚتُکھ قبر کھوٗجِتھ، اَمہِ پَتہٕ وُچھُکھ جسد مُبارک تِتھٕے کَنہِ یِتھ کٔنۍ دَفن اوسُکھ کوٚرمُت، مگر أمِس وُچھُکھ زٔمیٖن مُبارکَس رُمال گٔنٛڈِتھ، أمِس وُچھُکھ زٔمیٖن مُبارکَس رُمال گٔنٛڈِتھ. اَمہِ ساتہٕ ہیٚژٕن یہِ رُمال أمِس کھولٕنۍ، یُتھُے رُمال کھوٗجُکھ یہِ قبر گٔیہِ سٲری خوٗن سۭتۍ آیہِ قبر بَرنہٕ، خوٗن گوٚو جٲری اَمہِ زٔمیٖن مُبارکہٕ منٛز، خوٗن سۭتۍ آیہِ قبر بَرنہٕ. بیٚیہِ کٔڑِکھ أمِس رُمال واپَس، ییٚمہِ ساتہٕ بوٗزُکھ یہِ رُمال کۄس چھِ، یہِ ٲس یہِ رُمال جِنابِ زہرا سلام اللہ علیہا دِژمٕژ پنٛنِس حُسین علیہ السلام. اِمام حُسینن کٔڑۍ حضرت ہور علیہ السلامس یہِ رُمال، ییٚمہِ ساتہٕ شہیٖد گوٚو حضرت ہور علیہ السلام. وٕچھو مرتبہٕ کوٗتاہ لوٚگ وقتہِ آخر، ییٚمہِ ساتہٕ جنتس تہٕ جہنمس درمیان اوس کوٗتاہ مرتبہٕ لوٚگ. آز چھِ سورُے کاینات کرورن منٛز لوٗکھ یِم چھِ واتان کربلا، کانٛہہ چھُ نیران یِم زیارت سِوایہِ واپس، سٲری دَپان حضرت ہور علیہ السلامس کرو سلام، سٲری وَنان زیارت کرو أمۍ سٕنٛز، مگر مرتبہٕ لوٚگُن دامانہِ اِمام حُسین علیہ السلام وسلام. وِلایت گٔے یِہوے،
السلام عليك يا من نقص بيت يزيد وخلا بروح الحسين عليه السلام الشهيد. السلام عليك أيها البدل السنيد. السلام عليك أيها الفارس الشجاع. السلام عليك أيها البدل المناع. السلام عليك يا من ترك الطغيان ودعا الواحد الديان ودخل في داد الرحمن وفدى بروح الحسين الشهيد القريب الأدشار الشهيد بالخلد والجنان ورحمة الله.